ٹٮ۪ٹھٮ۪و بَچو اَسَلام علیکُم، آز چھِ اَسہِ پَرُن ژوٗرمہِ جمٲژ ہُنٛد کٲشِر کِتابہِ ہُنٛد یہِ سبق یَتھ ناو چھُ اَوَل سَوَل، یُس تُہٕنٛزِ کٲشِر کِتابہِ پٮ۪ٹھ صفحہ نمبر 50 پٮ۪ٹھ چھِ یہِ سبق. اَتہِ چھِ گۄڈنٮ۪تھ کیٚنٛہہ لفظ، یِم تھٲیِو تُہۍ یاد، بیٚیہِ لیٚکھِو پنٛنہِ کاپی پٮ۪ٹھ. گۄڈنٮ۪تھٕے چھِ کھیوٚن، گوٚو خُراک، یہِ أسۍ کھٮ۪وان چھِ یِم چیٖز تَتہِ چھِ وَنان خُراک. مُتوازِن گوٚو مُنٲسِب مٮ۪قدارَس منٛز، نہ زیادٕ کھیوٚن. کھٔج گوٚو چاروایَن ہٕنٛز فیٖڈ، چاروایَن ہُنٛد غذا. بَچھ گٔے پَنُن بَچھ. یِتھ پٲٹھۍ تۄہہِ وٕچھمُت آسیو، أڑۍ یِمَن گَرِ چار یِم تیٖر چھِ آسان یا کَچہِ، یِم چھِ یِمَن ایٖرٮ۪ن وَلان یِم پَن، یِمَن بَناوان بَچھ. یہِ گوٚو یِمَن چاروایَن ہُنٛد غذا. بے ترتیٖب گوٚو ترتیٖب وَرٲے. تۭر گٔے تۭر، یِتھ پٲٹھۍ وَنٛدَس منٛز ییٚتہِ آسان چھِ واریاہ زیادٕ تۭر. وۄنۍ پَرو أسۍ یہِ سبق کَلاس روٗمَس منٛز. کَلاس روٗمَس منٛز چھِ آسان وۄستاد، بیٚیہِ چھِ آسان بَچہِ، ماشٹر جی. ماشٹر جی چھِ وَنان أکِس لٔڑکَس عدنان، ژٕ کُن سَے اوسُکھ راتھ سکوٗل آمُت. ماشٹر جی چھِ وَنان أکِس لٔڑکَس، مےٚ چھُ ناو عدنان، دَپان ژٕ کیٛازِ اوسُکھ نہٕ راتھ سکوٗل آمُت. عدنان چھُس وَنان واپَس، سَر مےٚ اوس نہٕ صحت ٹھیٖک. یہِ چھُ وَنان مےٚ حظ اوس نہٕ صحت ٹھیٖک کیٚنٛہہ. ماشٹر جی، خبر کیٛاہ اَوَل سَوَل ٲسی کھیوٚمُت ژےٚ، ٲسی خبر کیٛاہ اَوَل سَوَل کھیوٚمُت، تَوَے اوسُکھ گوٚمُت بٮ۪مار. عدنان، سَر بہٕ اوسُس اوترٕ مٲلَس گوٚمُت، تورٕ یِتھ کوٚرنَم نَرٮ۪ن زنٛگَن دود، تۭر تہِ مےٚ سَر ٲسٕم کھَسان. عدنان چھُس وَنان واپَس ماشٹر جی، سَر مےٚ بہٕ حظ اوسُس اوترٕ گوٚمُت مٲلَس، تورٕ یِتھ حظ کوٚرنَم نَرٮ۪ن زنٛگَن دود، نَرٮ۪ن زنٛگَن حظ کوٚرنَم دود، آ بیٚیہِ حظ ٲسٕم تۭر تہِ کھَسان. ماشٹر جی، تَتہِ ما کھیوٚوُتھ اَوَل سَوَل، ژےٚ ما کھیوٚوُتھ تَتہِ اَوَل سَوَل. ماشٹر جی وَنان أمِس عدنانَس واپَس سوال. عدنان چھُس وَنان، مےٚ حظ ٲسۍ کیٚنٛہہ دوس سۭتۍ، یہِ تِمو کھیوٚو تی کھیوٚو مےٚ تہِ، بَتہٕ، آیِس کرٛیٖم، پُکاٹ تہٕ ژیرٕ. عدنان چھُس وَنان، سَر مےٚ حظ ٲسۍ کیٚنٛہہ دوس مٲلَس سۭتۍ، اَسہِ حظ کھیوٚو تَتہِ بَتہٕ، بیٚیہِ کھے آیِس کرٛیٖم، بیٚیہِ کھے پُکوارِ، بیٚیہِ کھے ژیرٕ. ماشٹر جی چھُس وَنان، یِہوٚے کیٛاہ سا گوٚو اَوَل سَوَل. عدنان، گوٚبرا أتھۍ چھِ وَنان اَوَل سَوَل، یُس ژےٚ یہِ کھیوٚمُت چھی بَتہٕ، بیٚیہِ چھِ کھیوٚمُت آیِس کرٛیٖم، بیٚیہِ چھِ پُکوارِ، بیٚیہِ ژیرٕ، اَتھ چھِ وَنان آیِس یِہوٚے اَوَل سَوَل. سونٛچنو، حدٕ کھۄتہٕ زیادٕ بے ترتی پٲٹھۍ کھیوٚن، واریاہ مٮ۪قدارَس منٛز اَکہِ ساتہٕ واریاہ چیٖز کھٮ۪نہٕ سۭتۍ چھِ اِنسان بٮ۪مار پٮ۪وان. ییٚلہِ اِنسان حدٕ کھۄتہٕ زیادٕ کھے، بے ترتی پٲٹھۍ کھے، تہٕ اَمہِ سۭتۍ چھِ اِنسان پٮ۪وان بٮ۪مار، أتھۍ چھِ وَنان اَوَل سَوَل. واریاہ چاروٲے تہِ چھِ اَوَل سَوَل کھٮ۪وان، اِنسان ما پَزِ چاروایَن ہٕنٛدۍ پٲٹھۍ کھیوٚن. دَپان چھِس چاروٲے تہِ چھِ کھٮ۪وان اَوَل سَوَل، یہِ تِمَن بٕتھِ پیٚیہِ تہِ چھِ تِم کھٮ۪وان. اِنسانَس پَزِ نہٕ چاروایَن ہٕنٛدۍ پٲٹھۍ کھیوٚن کیٛازِ اِنسانَس چھُ خۄدایَن دیُتمُت دٮ۪ماغ، أمِس چھِ عقل. تہٕ بیٛاکھ روٗحی بٔچی اَکھ چھِ وَنان ماشٹر جی یَس کُن، جِناب چاروٲے کیٛازِ چھِنہٕ اَوَل سَوَل کھٮ۪نہٕ سۭتۍ بٮ۪مار پٮ۪وان؟ یہِ چھِ وَنان ماشٹر جی یَس، ژٕ حظ چھُکھ وَنان چاروٲے چھِنہٕ پٮ۪وان بٮ۪مار، یِم کیٛازِ حظ چھِنہٕ پٮ۪وان اَوَل سَوَل کھٮ۪نہٕ سۭتۍ بٮ۪مار؟ ماشٹر جی چھُس وَنان واپَس، چاروٲے تہِ چھِ کُنہِ ساتہٕ بٮ۪مار گژھان، وۄنۍ گوٚو تِمَن چھُ میٛادٕ واریاہ دوٚر آسان، یُس اَکہِ ساتہٕ واریاہ کھٮ۪ن شرٛپناوان چھِ. دوٚپمَس یُس گوٚبرا، یِم ہَسا چاروٲے چھِ، یِم تہِ چھِ کُنہِ ساتہٕ بٮ۪مار گژھان، البتہ یِہُنٛد یُس یہِ میٛادٕ چھِ آسان، یہِ چھِ آسان واریاہ دوٚر، واریاہ دوٚر میٛادٕ، تہٕ یِم چھِ ہٮ۪کان واریاہ غذا شپرٲیِتھ. چاروٲے تہِ چھِ اورٕ یورٕ تھپ دِوان، دۄہَس کھٮ۪وان روزان، یِم چھِ دۄہَس اورٕ یورٕ پھیران، تھپ دِوان، کھٮ۪وان، تہٕ سورُے چھِ کھٮ۪وان یہِ بٕتھِ پیٚیہِ، یہِ تِمَن بٕتھِ پیٚیہِ، گاسہٕ، کیوٚم، کُج، پَن، بَچھ تہٕ بازے، کھٮ۪ن مِثال طاقتی فیٖڈ، کوٚش، یِم چیٖز چھِ یِم کھٮ۪وان. گاسہٕ چھِ کھٮ۪وان، پَن چھِ کھٮ۪وان، فیٖڈ چھِ کھٮ۪وان، کوٚش چھِ کھٮ۪وان، تہٕ یِم چھِنہٕ واریاہ، یِہُنٛد میٛادٕ یُس چھُ آسان، یہِ چھُ آسان واریاہ دوٚر تہٕ بیٚیہِ واریاہ بوٚڑ، یِم چھِ شپرایہِ روٗحی. سَر اِنسان گژھِ نہ مُتوازِن غذا آسُن؟ دَپان مُتوازِن غذا سۭتۍ چھِ صحت ٹھیٖک روزان. یہِ چھِ وَنان أمۍ ماشٹر جی، سَر اِنسانَس گژھِ تیٚلہِ آسُن مُتوازِن غذا، اَمہِ سۭتۍ چھِ روزان أتی صحت ٹھیٖک. ماشٹر جی چھِ وَنان واپَس، یہِ چھُ پوٚز، آ اِنسانَس گژھِ مُتوازِن غذا آسُن، غذا گژھِ مُتوازِن آسُن، صاف آسُن، یہِ گژھِ غذا صاف تہِ آسُن، بانہٕ گژھن صاف آسٕنۍ، یِمَن بانَن منٛز اِنسان کھٮ۪وان چھِ یا یِمَن منٛز رَنان چھِ، یِم تہِ گژھن آسٕنۍ صاف. کھٮ۪نہٕ وول گژھِ اَتھ تہٕ دَنٛد ہمیشہٕ صاف تھاوُن، ییٚمِس غذا آسہِ کھٮ۪وان، مِثال أسۍ چھِ کھٮ۪وان، اَسہِ پَزَن ہمیشہٕ پَنٕنۍ اَتھ پَنٕنۍ دَنٛد تھاوٕنۍ صاف. اَمہِ اَپُز اَوَل سَوَل گوٚو نہٕ مُتوازِن،
اول سوال گوٚو نہٕ متوازن غذا، یُس اول سوال چھُ گوٚو نہٕ متوازن غذا. یِتھ پٲٹھۍ عدنان اوس کھیٚومُت بتہٕ، آیس کریم، پوکایٹ، ژیرٕ، یہِ اوس نہٕ متوازن غذا کینٛہہ. اول سوال چھُنہٕ صاف آسان. مٲلن تہٕ وۄرسن منٛز چھِ اکثر کھٮ۪ن چیٖز ناصاف آسان. یِم مٲلن یا وۄرسن منٛز یِم چیٖز چھِ آسان، پوکوایٹ چھِ آسان، آیس کریم چھِ، باقٕے چیٖز چھِ آسان، یِم چھِنہٕ آسان صاف چیٖز کینٛہہ. یِتھۍ واریاہ چیٖز کھٮ۪ن ماں گوٚو متوازن، یِم گوٚو یہِ گوٚو نہٕ متوازن غذا کینٛہہ. عدنان: سر تیٚلہِ کیٛاہ گوٚو متوازن غذا؟ عدنان چھِ وَنان ماسٹر جی: سر تیٚلہِ کیٛاہ حظ گوٚو متوازن غذا؟ ماسٹر جی چھُ وَنان: مُناسِب مٮ۪قدارَس منٛز اَکہِ ساتہٕ کینٛہہ صاف تہٕ شوز چیٖز کھٮ۪ن. مُناسِب تہٕ مٮ۪قدارَس منٛز اَکہِ ساتہٕ کینٛہہ صاف تہٕ شوز چیٖز کھیوٚن، تُہۍ چھِ وَنان متوازن گوٚو. مِثال: صُبحٲے زَن کھے کانٛہہ ژۄچہِ ہانا، چایہِ پیٛالہٕ ہانا، ژۄچہِ سۭتۍ ماچھ رَژھِ ہانا تہٕ سۭتی سِوِتھ ٹھوٗل ہانا، اَمہِ سۭتۍ روزِ تَتھ صحت ٹھیٖک. دَپان متوازن غذا گوٚو مِثال تُہۍ چھُو صُبحٲے اَکھ کھیٚیِو ژۄچہِ ہانا، اَتھ سۭتۍ چایہِ کَپ ہانا، اَتھ ژۄچہِ مٔتھِو ماچھ رَژھ ہانا یا سِوِتھ ٹھوٗل، یہِ گوٚو متوازن غذا، اَمہِ سۭتۍ روزِ صحت ٹھیٖک. عدنان: سَر مےٚ توٚر وٕنۍ فِکرِ زِ بہٕ کیٛازِ اوسُس بٮ۪مار پیوٚمُت. دوٚپمَس وۄنۍ حظ توٚر مےٚ فِکرِ کہِ بہٕ کیٛازِ اوسُس بٮ۪مار، مےٚ اوس نہٕ متوازن غذا کھیوٚمُت کینٛہہ، مےٚ اوس اول سوول کھیوٚمُت، تَوَے اوس گوس بہٕ بٮ۪مار. گوٚو اَسہِ پَزِ ہمیشہِ کیٛاہ کھیوٚن؟ متوازن غذا مُنٲسِب مٮ۪قدارَس منٛز. آز پَرو أسۍ یُتُے. شُکریہ.